HADP के तहत बड़ा कदम, कुपवाड़ा के किसानों को मिलेगा आधुनिक रेशम उत्पादन का प्रशिक्षण। देखिए हमारे संवाददाता सागर रफीक की रिपोर्ट। आधुनिक तकनीक अब कुपवाड़ा के रेशम किसानों की किस्मत बदलने जा रही है। इसी उम्मीद के साथ रेशम विकास विभाग कुपवाड़ा ने होलिस्टिक एग्रीकल्चर डेवलपमेंट प्रोग्राम HADP 2026-27 के तहत किसानों के लिए 3 दिवसीय स्किल डेवलपमेंट ट्रेनिंग प्रोग्राम की शुरुआत की है। 27 जुलाई से 29 जुलाई 2026 तक चलने वाले इस प्रशिक्षण कार्यक्रम का उद्देश्य जिले के रेशम किसानों को आधुनिक वैज्ञानिक तकनीकों से जोड़ना और उनकी तकनीकी दक्षता को बढ़ाना है। प्रशिक्षण के दौरान किसानों को शहतूत, मलबरी की उन्नत खेती, रेशम कीट पालन, रोग प्रबंधन, उच्च गुणवत्ता वाले कोकून उत्पादन तथा आधुनिक रेशम उत्पादन तकनीकों की विस्तृत जानकारी दी जाएगी। विभाग के विशेषज्ञ और विषय विशेषज्ञ तकनीकी सत्र, व्यावहारिक प्रदर्शन और संवादात्मक कार्यशालाओं के माध्यम से किसानों को टिकाऊ और लाभकारी रेशम उत्पादन की नई विधियां सिखाएंगे। विभागीय अधिकारियों ने बताया कि HADP के तहत शुरू की गई ये पहल किसानों की उत्पादकता बढ़ाने, उनकी आय में वृद्धि करने, ग्रामीण आजीविका को मजबूत बनाने और स्वरोजगार के नए अवसर सृजित करने की दिशा में एक महत्वपूर्ण कदम है। अधिकारियों ने सभी प्रतिभागी किसानों से प्रशिक्षण का पूरा लाभ उठाने, तकनीकी सत्रों में सक्रिय भागीदारी करने और सीखी गई आधुनिक तकनीकों को अपने खेतों में अपनाने की अपील की। विभाग ने भरोसा दिलाया कि भविष्य में भी रेशम उत्पादन को किसानों की आय का मजबूत और स्थायी स्रोत बनाने के लिए ऐसे प्रशिक्षण कार्यक्रम लगातार आयोजित किए जाएंगे। तमन दोनों अख किस्म बेमारी अगर आज ब्रो 30-40 वरी गो तमन दोनों अख किस्म बेमारी तमन नो इलाज नई नई साइंटिफिक रिसर्च आय कर टेक्नोलॉजी आय डेवलप कर रिसर्च सेंटर्स मज कर यह वुचन आव कि ये साथ ये रिसर्च अख जमींदार इस्तेमाल कर एडॉप्ट कर अम समिस मेल मेरी गज क्वांटिटी ती गई सही, क्वालिटी ती गज गई सही, तादाद मन ती बढ़ और ये चीज गसन तम सत बढ़ प्रॉफिट। अक्सर मकसद कैपेसिटी बिल्डिंग अम मूजूब कि अत रिसर्चस मज रिसर्च नई इंस्टीट्यूट तक रिसर्च तुम नश पे करवाए अगर कह चीज नो चीज बनो टेक्नोलॉजी गई टेक्नोलॉजी वो बने रिसर्चस मन तुम नश पे करवाए सह बन सुन और अल्टीमेट मकसद जमींदारस जमींदारस माली हालात सुधार जमींदार कम्युनिटी लिविंग सह ठीक सह मकसद जमींदार कम करू यह जानित मे बिजनेस अगर कर तुम मकसद अगर तुम ये बिजनेस वन गोड़ वन बस जिमन आलस बना त्रो पुन कल्चर त्रो पुन तहजीब और नतीजे द्राव आज हर कोचस मज हर मरहलस पे हम दर दर की ठोकर लत वसान और वन गो नी कहें वन वक्त अस पज संभल क्या कम चीज सत वुचान आज ब्रो वरी नौकरी आसानी सान मिलान सोन बच्चे पोर्मुत लिखमुत जवान गरस मज सह ग्रेजुएशन करान पोस्ट ग्रेजुएशन करान तो PhD मसले तस क्या मेल तस छण छण वक्तन थो पढ़ एजुकेशन गई आम गर पत गर इस वक्त अहम तरीन जरूरत और वक्त वो सह कि रात केरन किस तक दूर दराज इलाक मज बॉर्डर एरिया तत पोस्ट ग्रेजुएट वारिया तक 10,000 हालांकि आबादी हत वातन तादाद मज तिमन नौकरी बनान हाल यह गई टंगडाल सीमारी तक वो PhD कर नफर तम सन गई बेकार ये हाल मरकजी सरकार या रियासती सरकार सह हे तमाम परमित लिखमित जवान बेरोजगार नौकरी दिख तेल क्या सून लाह अमल क्या पे कर
ضمن ون بہٕ اکھ کتھ یاد تھٲیزیو أسۍ کۄپوارٕکۍ یِم چھِ اَسہِ چھُ اکھ چیٖز کوٚرمُت زندگی منٛز حٲصِل مےٚ باسان بہٕ چھُس کۄپوارِ سُہ گوٚو اَسہِ لوگ یہِ زٔمیٖن کٕنُن اَسہِ أنۍ سومو اَسہِ اَنہِ گاڑِ تِم چلے 3 ؤرین تِمن بنے ریڈٕ اَسہِ سوٗنٛچ مےٚ 3 ؤری پَنُن یَتھ زٔمیٖن سٲنۍ مٲج چھِ یَتھ پٮ۪ٹھ أسۍ زِندٕ روزان چھِ یَتھ پٮ۪ٹھ تمام ویجِٹیشن چرندو پٔرِنٛد کُلۍ روزان چھِ تہٕ اَسہِ کوٚر اَتھ زٔمیٖنَس سۭتۍ کھِلواڑ اور اللہ تعالیٰ ییٚلہِ اَسہِ نیچرَس سۭتۍ چھوٗڑ پروردِگارن کوٚر کھِلواڑ اَسہِ اَمِکۍ ذِمہٕ دار چھِ أسۍ اَسہِ یِم کار کٔرۍ تِہنٛز موٚزوٗرۍ چھِ اَسہِ آز مِلان بہٕ ووٚنمو تۄہہِ اکھ ضِمنن عرض اکھ مےٚ اوس اکھ اُستاد سُہ اوس کٲشُر بَٹہٕ پنڈِت تٔمۍ ووٚن دوٚپُن بیٹا یاد تھٲیزِ دۄن چیٖزن سۭتۍ کٔرۍ زٮ۪ن زندگی منٛز زٕہٕنۍ کمپرومایز مےٚ دوٚپُس ؤنِو مہراج دوٚپُن زرِ زٔمیٖن بیٚیہِ زرِ زن اَتھ سۭتۍ چھِڑ زٮ۪ن زٕہٕنۍ مےٚ مہراج آو نہٕ سمجھ کینٛہہ مےٚ چھُنہٕ فارسی پوٚرمُت کینٛہہ زرِ زٔمیٖن چھُ فارسی لفظ یہِ کٔرِو تُہۍ ایٚکٕسپلین یہِ سمجھٲیِو تُہۍ دوٚپُن زٔمیٖن یُس چھُ زر گوٚو پونٛسہٕ زٔمیٖنُک پونٛسہٕ دوٚپُن یاد تھٲیزِ اگر ژےٚ زٔمیٖن کُنُتھ ژےٚ میلنَے پونٛسہٕ یِم اَنکھ ژٕ کھٮ۪کھ ژیٚٹۍ ژٕ اَنکھ گاڑِ ژٕ مَتھکھ گیٖٹۍ 3 ؤری نیرنَس 4 ؤری نیرنَس 5 ؤری نیرنَس مطلب ژٕ گوٚوکھ بے دخل بے دوٗن یِم زٔمیٖنٕچ مگر اگر ژےٚ یہِ زٔمیٖن ٲسی چون یِنہٕ وٲلۍ پُے چٲنۍ شُرۍ تِمن شُرٮ۪ن ہٕنٛدۍ شُرۍ تِم وَنن سٲنۍ مول سون بٕڈِبب تِم ٲسۍ ہا جنتی کِنہٕ تِم ٲسۍ جہنمی تِم اَننٲے جنت تَمہِ ساتہٕ اگر ژےٚ زٔمیٖن پَکُن چھُے تھوٚمُت تِم پَتہٕ تَتھ پٮ۪ٹھ ژٕ سیٚرِکَلچر کَرکھا ژٕ تَتھ پٮ۪ٹھ باغ بَناوکھا ژٕ تَتھ پٮ۪ٹھ کیٛاہ کَرکھ کُس زِراعتُک کُس فصل وۄپداوکھ ژٕ یُس ژےٚ زیادٕ کھۄتہٕ زیادٕ چھوٗن دِیہِ یُس ژےٚ روزگار دِیہِ ییٚلہِ سُہ زٔمیٖنٕے اَسہِ مۄکلو اَسہِ بَنٲے بِلڈِنٛگ اَسہِ بَنٲے مکان یا نہ نَتہٕ گاڑِ دوٚپُن اِسلیے یہِ زٔمیٖن چھَنہٕ کٲنٛسہِ ہٕنٛز آسان یہِ چھَنہٕ مٲلۍ سٕنٛز کینٛہہ یہِ چھُنہٕ شُرٮ۪ن ہٕنٛز کینٛہہ بٔلکہِ یہِ چھِ یِنہٕ والٮ۪ن نسلَن ہٕنٛز اور أتھۍ پٮ۪ٹھ کَرن تِم یہِ فٲصلہٕ کہِ سٲنۍ پیٲنۍ کِتھ کٔنۍ چھِ اوسمُت مےٚ کیٛازِ ووٚن یہِ مےٚ ووٚنمو تۄہہِ وٕنکیٚنَس مرکٔزی سرکار یا رِیاستی سرکار ہیٚکہِ نہٕ سارنٕے روزگار دِتھ کینٛہہ تیٚلہِ چھِ خٲلی اکھ وٲحد ذٔریعہٕ سُہ گٔے زٔمیٖن اگر أسۍ زٔمیٖن پَکُن آسہِ أسۍ ہٮ۪کو ساینٔسی طریٖقن پٮ۪ٹھ تَتھ پٮ۪ٹھ فصل وۄپدٲیِتھ سیٚرِکَلچر کٔرِتھ ایٚگرِکَلچر کٔرِتھ ہارٹِکَلچر کٔرِتھ فِشریٖز کٔرِتھ بٔکری پالن کٔرِتھ گوڑ پالن کٔرِتھ مویشی پالن کٔرِتھ کانٛہہ تہِ چیٖز کَرو یُس اَسہِ فٲیدٕ دی مگر بشرط چھُ ییٚلہِ زٔمیٖن پَکُن آسہِ ییٚلہِ سُہ اَسہِ برونٛٹھٕے مۄکلو تہٕ أسۍ پَشتاوو اکھ زبردست اکھ شعار چھُ کہ محنت سے کھلتے ہیں قسمت کے سبھی دروازے محنت سے کھلتے ہیں قسمت کے سبھی دروازے جو خود بدلتے ہیں وہی بدلتے ہیں زمانے جو خود بدلتے ہیں وہ کمن چھُ تیٚلہِ بدلُن چھُ اَسہِ تیٚلہِ بدلہِ زمانہٕ تیٚلہِ گژھو أسۍ ڈِپریشنُک شِکار کینٛہہ تیٚلہِ گژھن نہٕ سٲنۍ بچہِ ڈرگن منٛز ڈرگ ایڈکشن ایڈکٹ بننہٕ کینٛہہ پتہٕ دپن نہٕ اَسہِ چھُنہٕ نوکری بنان کینٛہہ یہ مسئلہ ہی کوئی نہیں ہے بہٕ وَنہو تۄہہِ یُس تُہۍ ریشم صنعت چھُ دُنیاہس منٛز یہِ چھِ اکھ قدیٖم تریٖن صنعتو منٛز اکھ ماننہٕ یِوان یہِ چھُ سُہ صنعت یتھ منٛز کم سرمایہِ چھُ لگان یتھ منٛز کم زٔمیٖن چھِ لگان تہٕ مُنٲسِب محنتہٕ پتہٕ چھُ تۄہہِ اکھ خاص آمدنی دِوان اگر وٕچھو کشمیٖر چھُ مشہوٗر ہتو ودو ؤرِیو پٮ۪ٹھ ریشم بناونس منٛز تہٕ اتھ چھِ اکھ خاص مُقام حٲصِل کٔشیٖرِ یہِ چھُ خاص قٕسمُک ریشم بناوان اگر بہٕ تٲریٖخ وٕچھو لگ بگ آز برونٛہہ 5,000 ؤری گٔژھ یہِ چنت یہِ صنعت گۄڈٕ چیٖنس منٛز اور چیٖنس منٛز ٲس یہِ ییٖژاہ فیمس تتہِ اوس گورمنٹن اتھ بین تھوٚمُت تۄہہِ چھا پتہ یہِ ٲس آز برونٛہہ 5,000 ؤری گٔے یہِ صنعت شروٗع کتہِ چیٖنس منٛز چیٖنٕکۍ گورمنٹن یُس تتھ ملکہ ٲس یُس تتہِ بادشاہ باے اوس تٔمۍ ووٚن اگر ہسا یہِ صنعت ایکسپوز گٔے اگر ہسا کٲنٛسہِ نفرن ییٚمہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکس نِیہِ تس دِمو سزا یہِ موت گوٚو تِمو اوس تھوٚمُت اتھ ڈیتھ پینلٹی تٔمِس نفرس یُس اتھ آوُٹ کرِ مگر تمہِ پتہٕ ییٚلہِ أسۍ سِلک روٗٹ کھُلیو وسط ایشیا اوس ایران اوس ہندوستان اوس پتہٕ واتان وٲژ یہِ کٔشیٖر تام یہِ صنعت تہٕ کشمیٖرس منٛز اگر وٕچھو لگ بگ 150 ؤری پرانہِ پٮ۪ٹھ چھِ یہِ ترقی کران یہِ ریشم کی صنعت اگر أسۍ وٕچھو پنُن کٔشیٖرِ ہُنٛد ریشم یہِ چھُ تۄہہِ پوٗرٕ پتہ تُہۍ چھِو اتھو سۭتۍ کٲم کران پریکٹِکل چھُو کٲم کران یہِ چھُ مضبوٗطی لحاظہٕ چمکہِ لحاظہٕ تہٕ اعلیٰ معیارٕ لحاظہٕ عالمی سطحس پٮ۪ٹھ مشہوٗر یِم تۄہہِ پتہ چھِ اَمِکۍ مرحلہٕ کٔژ چھِ اتھ منٛز چھِ شاید 4 بُنیٲدی مرحلہٕ اکھ گوٚو یہِ کُل گۄڈٕ کھالُن ٹھیٖک چھِ حظ بیٛاکھ گوٚو اَمِچ کاشت کرٕنۍ
پتہٕ گوٚو ریشم کیٚمٮ۪ن ہٕنٛز پرورش کرٕنۍ پتہٕ گوٚو کوکوٗنٕچ پیداوار کرُن پتہٕ گوٚو ریشم کڑُن تہٕ مصنوعات تہِ تیار کرٕنۍ تہٕ اتھ منٛز چھِ کٔشیٖرِ واریاہ روشن امکانات وۄنۍ ونو بہٕ تُہۍ کمہِ خٲطرٕ چھُو کُل کھالان یہِ کُل ہے بنٲیوُن تُلُو کُل تُہۍ کمہِ خٲطرٕ چھُو بناوان تُہُنٛد مقصد کیٛاہ چھُ رب اشرح لي صدری ويسر لي امري واحلل لساني يفقهوا قولي صدق الله